السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید ہے آپ سب ٹھیک ہوں گے، خیر و عافیت سے ہوں گے۔ ہم میں سے جس بھی جوان کو، جس بھی بھائی کو یہ لگتا ہے کہ اس کا ایمان جو ہے وہ کمزور ہو چکا ہے، وہ حافظ عادل صدیقی صاحب کا یہ بیان ضروری سنیں۔ جوانو، قبرستان گٔژھِو، تتہِ ٲسِو قبر وٕچھان، ییٚلہِ کھنن نا، تُہۍ وٕچھزیو قبر کِتھ کٲٹھۍ کھنان۔ وٕچھِو، گۄڈٕ چھُ والان یِتھ کٲٹھۍ سیوٚدُے، لحد چھِنہ حظ کھنان؟ وٕچھِو، وٲج کھا یِتھ کٲٹھۍ، وٲج کھا؟ پتہٕ چھِ اکہِ لتہِ ژٹان شلف۔ کیٛاہ ژٹان؟ سُہ شلف حظ بناوان۔ پتہٕ یُتھُے پٮ۪ٹھٕ چھِنہ میتس والان کفن ؤلِتھ، ٹھُکان چھِس تتھ کُکُن؟ شلفس کُن۔ پٮ۪ٹھٕ چھِ دِوان ٹھیلہٕ، کران چھِ بنٛد۔ گوٚو سُہ شلفس منٛز بنٛد۔ پٮ۪ٹھٕ چھِ سیرِ ترٛاوان، پتہٕ چھِ میٚژ، کنہِ، کٔرٕکھ بنٛد قبر۔ گٔے گرٕ رٲژ 12 بجے۔ تُہۍ وٕچھِو، ییٚلہِ أسۍ گۄڈٕنِچ راتھ آسہِ قبرِ منٛز، نہ تُہۍ سوٗنٛچِو أسۍ کیٛاہ کرو تتہِ۔ نہ کتھ چھا کِنہٕ نہٕ؟ یہِ سر ژٕ، یہِ پزِ یاد تھاوُن مےٚ تہٕ ژےٚ۔ أسۍ کیٛازِ گۄناہ کران؟ اَسہِ کیٛازِ نہٕ دھوکہٕ چھُ؟ ہاے افسوس۔